پیارے بچوں، السلام علیکم۔ آپ کو یاد ہوگا کہ ہم اسمِ علم کی قسمیں پڑھ رہے ہیں۔ پچھلے ویڈیو میں ہم نے اسمِ علم کے پہلے دو اقسام پڑھے ہیں، خطاب اور لقب۔ تو آج کی ویڈیو میں ہم اس کے باقی تین اقسام پڑھیں گے، تخلص، کنیت اور عرف۔ سب سے پہلے ہم تخلص پڑھیں گے کہ تخلص کسے کہتے ہیں۔ تخلص اس نام کو کہتے ہیں جو شاعر اپنی اصلی نام کے بجائے شاعری میں استعمال کرتے ہیں۔ پیارے بچو، تخلص چھُ تتھ ناوس ونان یُس شٲعر پننہِ اصلی ناو کہِ بجایہِ شٲعری منٛز چھُ استعمال کران۔ یعنی تخلص گوٚو سُہ ناو یُس شٲعر پننہِ اصلی ناو چہِ جایہِ شٲعری منٛز استعمال چھُ کران۔ تخلص چھُ عموماً ٲخری شعرس منٛز استعمال گژھان۔ وٕچھ أسۍ تخلص چھِ مثال کیٛاہ چھِ؟ اسد اللہ غالب، الطاف حسین حالی، میٖر تقی میٖر۔ یعنی یِمن مثالن منٛز چھِ غالب، حالی تہٕ میٖر تخلص۔ اس کے بعد اب ہم اس کا ایک اور قسم پڑھیں گے، کنیت۔ جو نام کسی رشتے کی بنا پر پکارا جائے، کنیت کہلاتا ہے۔ یُس ناو کُنہِ رِشتہٕ کِس بِناہَس پٮ۪ٹھ، کُنہِ رِشتٕکۍ وجہ سۭتۍ پُکارنہٕ آسہِ یِوان، اَتھ ناوَس چھِ کُنیت وَنان۔ یَتَس چھِ مےٚ مثال اَکھ لیٖچھمٕژ، حضرت عیسیٰ علیہ السلام کو ان کی والدہ کی نسبت سے ابنِ مریم کہا جاتا ہے۔ حضرت عیسیٰ علیہ السلام چھِ أمۍ سٕنٛدِ ماجہِ ہٕنٛدِ نسبت سۭتۍ ابنِ مریم وننہٕ یِوان، یعنی ابنِ مریم، یعنی چھِ أمِس ماجہِ ہٕنٛز نسبت تہٕ اَمہِ سۭتۍ چھِ أمِس ابنِ مریم یِوان وننہٕ۔ یعنی یُس یہِ ابنِ مریم چھُ، یہِ چھُ کنیت ونو اَتھ۔ اب ہم پڑھیں گے عرف۔ وہ نام جو اصلی نام کی جگہ محبت یا حقارت کی وجہ سے مشہور ہو جائے، عرف کہلاتا ہے۔ پیارے بچو، عرف گوٚو سُہ ناو یُس اصلی ناو چہِ جایہِ محبت یا حقارتٕکہِ وجہ سۭتۍ مشہوٗر گژھِ۔ اَتھ چھِ وَنان عرف۔ یا ایسا نام جو کسی محبت یا حقارت کی وجہ سے لوگ، اہلِ محلہ یا گھر والے پکارتے ہیں، عرف کہلاتا ہے۔ یا سُہ ناو یُس کُنہِ محبتٕکہِ وجہ سۭتۍ، محبتٕکہِ یا حقارتٕکہِ وجہ سۭتۍ لوٗکھ، محلہٕ وٲلۍ یا گھرٕ وٲلۍ آسان وَنان، اَتھ چھِ وَنان عرف۔ یعنی سُہ ناو یُس محبت یا حقارتٕکہِ وجہ سۭتۍ لوٗکھ، محلہٕ وٲلۍ، گھرٕ وٲلۍ آسان وَنان، اَتھ چھِ وَنان عرف۔ وٕچھ أسۍ عرفٕچ مثال۔ جاوید کو جوا، نعمان کو مانی، ارشاد کو اِرا، سجاد کو سجا وغیرہ۔ ان مثالوں میں جوا، مانی، اِرا اور سجا عرف ہیں۔ یعنی یِم ہیٚرمِنو مثال چھِ ییٚتَس مےٚ لیٚچھمٕژ، یِمَن مثالَن منٛز چھِ جوا، مانی، اِرا، سجا، یِم چھِ سٲری عرف۔